السلام علیکم دوستو پروگرام کشی درشنو خصوصی شمار ہیلو کسان ہچ اس بے ایکلیٹ تہ خدمت مز حاضر وچ ون جو تہد خیر مقدم کر از کس یت پروگرامس مز ات کن تہ پتہ چھ اک لائیو پروگرام اس ونکس براہ راست دور درشن کیندر سری نگر کے سٹوڈیو اکہ پہ تہس ٹی ویس تین واتان تو یچ یہ خصوصیت کہ تھی تیو ہان بذر ٹیلی فون یت پروگرامس مز شرکت کرت پن سوالات اس تین واتن دوستو ات کن اس وز وز ونان یت پروگرامس مز کہ ساروی کھت بڑ انڈسٹری یو زن سانی کشیر ہن سو میو صنعت تو ات چھ کہن شک ساس واد لک ات ست وابست کرور واد روپیے نبر پہ امہ تھرو یور واتان تو یو زن روزگار سان لچھ واد لکن ہند سہ ات پہ منحصر چونکہ اس یہ کار یہ وری کار و رود نی رتن ہند کار کی ونکس سونت چلان ونکہ پٹھے امچ کاروی نئی سونتس تین شروع گسان تو اس زن اس باغ وول امس پیوان چاقو چوبند روزن پریت وز چاہے سپرے آس کر چاہے ات یہ سا کھاد آس ترا کٹے آس کر گڑے آس کر غرض یہ ہر وز آسان بڑ مشغول ات ست تو دمہ طرف سے وچان دہ کھت دہ ات شعبس مز اس زن ات لگان لاگت لگان سو بڑان ام خاطر ضروری کہ اک گھ سن پروڈکشن تہ بڑن تو دم گھ کوالٹی تہ بہتر روزن سانہ میو تیلی اس زن اس مقابلہ باقی میون ست زن باقی ملکوں پہ یور تر سو بوڑ بار مقابلہ تیلی ہک سون میو مارکیٹس مز وترت تو اس زون آز مناسب یہ کہ اس کرو ات ہارٹیکلچر سیکٹرس پہ مدلل پہ یہ سا کت بات یت پنس پروگرامس مز تو ات موضوعس پہ کت کر خاطر اس آز مدعو کرمت پنس سٹوڈیوس مز مے کھوور کن تشریف تھت جناب ظہور احمد بٹ صب ڈائریکٹر ڈپارٹمنٹ آف ہارٹیکلچر کشمیر ظہور احمد بٹ صب تہ کرو سٹھا سٹھا شکریہ تشریف آوری خاطر چونکہ تھی اِسو واریا عدیم الفرصت تمہ باوجود آئی و تھی سنس وننس پہ یور امہ خاطر شکریہ تو دمہ طرف کرو مبارک تہ چونکہ تہ تل یہ سا بحثیت ڈائریکٹر ہارٹیکلچر تلو تہ ریسنٹلی حلف حض پن تو تمہ خاطر سٹھا سٹھا شکریہ شکریہ راتر صاحب اس یور دعوت دن خاطر سات سچس بہ زن سامعین تم سارن پنہ طرف السلام علیکم کران یہ زن تھی صحیح فرمو یہ سی ریڑھ کی ہڈی بالکل ہارٹیکلچر ڈپارٹمنٹ ہارٹیکلچر انڈسٹری یہ زن تقریباً دس ساس مطلب یہ کرور روپیہ اہس اینولی دان تو سی معیشیت خاص کر ویلی ہز معیشیت ات پہ زیادہ پہن ڈپینڈنٹ تو یہ زن تھی اگر تھی پانس تہ پائز پتم ورین مزن یت پہ زن انڈسٹری ات قائم گئی یت پہ خاص کر ڈپارٹمنٹ کنوہ شیت شیٹھ پہ گئی ڈپارٹمنٹ قائم تم سات کیا آس پروڈکشن ونکس کت وز پروڈکشن بالکل تقریباً وہ لچھ میٹرک ٹن ونکس صرف ایمپلائی دس نیران تو تیت چھ ہند کھان تہ علاقہ کھان تہ مطلب یت تہ علاقس مز تھی گھو یت تہ مطلب حصس مز تھی گھو تت وچھو تھی باغ بانی تون تہ کنورٹ گو لوکو بنائی بے تحشا باغ پریتن پھہلان مگر پتم پانچن شین ورین مز وچھو تم ہائی ڈینسٹی کن تھو روزان لوکن ہند گھان تو ہائی ڈینسٹی سکیم گیم سات ات پہ زن لاگو گئی زاس شرہ پہ ونک تھی وچھو تھی تقریباً ساڑ پانچ ہت ہیکٹر گئی اس مطلب ونکس کور صرف یت زن یت ون انسینٹیوز دت یت زن ون سبسڈی دس تم علاوہ تقریباً ڈوڑ ساس ہیکٹر سہ گوت یہ لوکو پریویٹ پانے کور ان مز تمو سبسڈی نی کی یعنی یہ پکان بالکل پریت مطلب شان بشان مطلب گو سکیم کامیاب اگر زن زیادہ پانس پریویٹس مز لوکو کور تم مطلب گو یہ سکیم کامیاب لوک اکن یسان گھن تو ونکس تہ اگر وچھو تھی اگر زن اس کن جائیں کن ڈسٹرکس مز وچھو تھی اس سپوز دیتمت زا ہت کنال یا پانچ کنال تقریباً ساس کنال ایپلیکیشن آم یعنی لوکن ہند روزان چونکہ ات مز اہم چیز زن اس ہالسٹک ایگریکلچر ایچ ای ڈی پی اتھ ات پہ کرو مدلل پہ گوڑ ون پنہ نظرین کر عرض بہ پن ٹیلی فون نمبر اسہ رابطہ ہیکن کرت ہارٹیکلچرس متعلق اس تہ تہ سوال آس چاہے سکیمن متعلق ثن یا ہائی ڈینسٹی متعلق ثن سہ ہوں تھی اس تین واتن سین ٹیلی فون نمبر 0194 کوڈ ایریا کوڈ ژوہ دوونزہ ترے ہتھ تہ سترہ دوم ژوہ دوونزہ ترے ہتھ تہ ارترہ تھی رلو ٹیلی فون تو واتنو اس تین پن سوالات جناب بہت کر عرض یہ ہالسٹک ایگریکلچر ڈیولپمنٹ پروگرام یہ لیٹسٹ پروگرام یت مز مز تمام ایگریکلچر سیکٹر یت ون چاہے ایگریکلچر ہارٹیکلچر اینمل ہسبینڈری فشریز یا باقی یہ فلوریکلچر ڈپارٹمنٹ تم ات مز تر مجھ وسیع پروگرام اخ تقریباً پانچن ورین پہ آمت دن اس زن امپلیمنٹ یہ زمینس پہ کر باپت زن اگر تھی پائے آپ پتمس
یُس زَن آنریبٕل پرٛایم مِنِسٹرٕے دور کوٚر تَتھ منٛز کٔر تٔمۍ تہِ ذِکِر بِلکُل تَتھ منٛز تہِ آیہِ ذِکِر پانٛژھ ہَتھ کَرور پانٛژھ ساس کَرور رۄپیہِ من کی باتس منٛز آیہِ من کی باتس منٛز تہِ آیہِ ذِکِر کَرنہٕ یعنی یہِ چھُ بَڑٕ وایٹَل پرٛوگرام کٔشیٖر ہِنٛدِ خٲطرٕ تہٕ یُس زَن ہاٹیکَلچَر چھُ پَنُن اَتھ پرٛوگرام اَتھ منٛز تہٕ یَتھ زَن یہِ ہسا یُس زَن بَڑٕ اَہم چھُ یُس زَن أسۍ وٕنکیٚن أسۍ لاگوٗ چھِ کَران زٔمیٖنَس پٮ۪ٹھ تہٕ اَتھ منٛز چھُ یَتھ پرٛوگرامَس ناو چھُ پرٛوڈَکشَن آف ڈِزاینَر پٕلانٛٹٕس فار پرٛموشَن آف ہاے ڈینسٹی پٕلانٹیشَن مطلب چھُ یہِ زِ یُس زَن أسۍ ہاے ڈینسٹی ییٚتہِ پٮ۪ٹھ زَن لاگوٗ گٔے تۄہہِ آسہِ وٕچھُن یہِ پرٛو یہِ کُل چھُنہٕ ییٚتہِ بَنان کینٛہہ یہِ چھُ پٮ۪وان نیٚبرٕ آو بِلکُل یوٗرپہٕ پٮ۪ٹھ اِٹلی پٮ۪ٹھ باقٕے مُلکو پٮ۪ٹھ اَتھ چھِ واریاہ ٹایم لَگان اَتھ چھِ واریاہ پونٛسہٕ ٹوکھ لَگان پَتہٕ اورٕ یَتھ چھُ پَتہٕ پٮ۪وان یہِ کورَنٹاینَس منٛز تھاوُن یعنی یہِ چھُ پٮ۪وان تِژھ اَصٕل الگ جایہِ تھاوُن ییٚتہِ ؤریَس یی اَتھ نظر گُزر تھاونہٕ ڈِزیٖز ما آیہِ اَتھ کانٛہہ کانٛہہ اِنسٮ۪کٹ یہِ ؤری یعنی اَتھ کوٗتاہ خرچہٕ چھُ پَتہٕ لَگان تَمہِ پَتہٕ تہِ چھِ کورَنٹاین گٔژھِتھ تہِ چھِ اَتھ منٛز خطرٕ روزان زِ کانٛہہ نَتہٕ کانٛہہ ڈِزیٖز ما آسہِ تِژھ کانٛہہ نَتہٕ کانٛہہ اِنسٮ۪کٹ ما آسہِ تیُتھ یُس زَن ییٚتہِ کٔشیٖرِ پَتہٕ دَدار واتنایہِ یعنی یہِ چھِ اَکھ لٮ۪نٛگتھی پرٛوسٮ۪س اَکھ تَمہِ باپَتھ کوٚر تہٕ بیٚیہِ پَتہٕ سُہ زَرِ مُبادَل ڈالرَن کِس صوٗرتَس منٛز پَتہٕ ییٚتہِ پٮ۪ٹھ نٮ۪بَر گژھُن یہِ چھُ بیٛاکھ نۄقصان آسان اِسلیے کُنہِ گورمٮ۪نٛٹَن یہِ اقدام زِ أسۍ یُس أسۍ رَقم أسۍ ایٚکٕسپوٹ کَرو اِمپورٹ کَرنَس یُس أسۍ خرٕچ کَرو تہِ کَرو أسۍ ییٚتہِ کٮ۪نٕے زٔمیٖندارَن پٮ۪ٹھ خرٕچ سُہ دِمو أسۍ ییٚتہِ کِسٕے گرٛورَس یہِ کُل گوٚژھ ییٚتی گژھُن پرٛڈیوٗس اَسہِ گوٚژھ نہٕ نٮ۪برٕ پٮ۪ٹھ یُن کیٚنٛہہ تہٕ اِنشاء اللہ تَتھ پرٛوگرامَس منٛز گٔے یۄس اَسہِ حظ یہِ بَڑٕ تَتھ منٛز مطلب پیشرَفت گٔے تَتھ منٛز آسہٕ اَسہِ نَرسٔری بَناونہِ یَتھ منٛز أسۍ روٗٹ سٹاک ٲسۍ روٗٹ سٹاک گوٚو یُس نہٕ ییٚتہِ پٮ۪ٹھ یہِ کُل کھَسان چھِ ہاے ڈینسٹی کُل سُہ دیُت اَسہِ تِمَن حظ یہِ تقریٖباً 60% سَبسِڈی پٮ۪ٹھ 7 ہیٚکٹِیَر 1 ہتھ 40 کنال نَرسٔری مُختٔلِف ڈِسٹِرٛکَن منٛز تَتھ اوس یہِ کَم سے کَم 8 کنال زیادٕ کھۄتہٕ زیادٕ 10 کنال نہٕ ہیٚکہِ تَتھ آیہِ ایٚپلِکیشَن برابر لوٗکو نیوٗ روٗٹ سٹاک تہِ تِمَن یہِ سَبسِڈی تہِ تَتھ 60% سَبسِڈی تہِ گٔے تَتھ منٛز یعنی 70 رۄپیَن اوس اَکھ روٗٹ سٹاک تَس پیوٚو سُہ کَمٕے 14-15 رۄپیہِ تہٕ تِمو لوگ سُہ روٗٹ سٹاک کھَسہِ تَتہِ تِمَن آو ہاونہٕ اَتھ کیٛاہ چھُ کَرُن کِتھ کٔنۍ چھِ پَرؤرِش اَتھ کَرٕنۍ تَمہِ پَتہٕ 2-3 ؤہٕرۍ ییٚمہِ ساتہٕ زَن برونٛہہ کُن 2000 اگر آز چھُ 2014 منٛز 15-17 منٛز نیرِ تیٚلہِ أکِس أکِس کُلِس 5-5 6-6 کُلۍ 7-7 کُلۍ تِمَن نِش ہٮ۪مو سُہ روٗٹ سٹاک أسۍ مٔلۍ دِمو باقیَن نَرسٔری والٮ۪ن یا تَتھ یی پایوَنٛد کَرنہٕ یِتھَے کٔنۍ یی تَمہِ سۭتۍ یِتھَے کٔنۍ برونٛہہ کُن یہِ نَرسٔری تہِ بَنان بِلکُل اَتھ پٮ۪ٹھ کَرو أسۍ برونٛٹھ کُن عبدُل صمد ماگرے صٲب چھِ اَسہِ گاندَربَل پٮ۪ٹھ حظ لاینہِ وعلیکُم السلام ماگرے صٲب تُہۍ چھِو حظ ٹھیٖک آ تُہۍ چھِو حظ ٹھیٖک جِناب میون چھُ یِہوے اکھ زٕ سوال یِم چھِ دۄہے روزان یاد اَنرِپلایڈ اچھا آ یِہوے چھُم گُزٲرِش اکھ کران بہٕ گۄڈٕ ڈایریکٹر صٲب ظہوٗر صٲبَس مُبارک ٹُو ٹیک اوٚوَر دَ چارٕج ایز ڈایریکٹر ہاٹِنٛگ شُکرِیہ شُکرِیہ ظہوٗر صٲبنہِ طرفہٕ بوٗزِتھ مُبارک ڈایریکٹر ہاٹ أمِس حظ ظہوٗر صٲب ٹیک اوٚوَر دَ چارٕج ایز ڈایریکٹر ہاٹِکَلچر بیٚیہِ دَپان سون یہِ حظ یہِ سٲنۍ فون کال یا کانٛہہ چیٖز اَتھ ٲسۍ پَتہٕ گوش گُزٲری کران صحیح اَدروایز چھُنہٕ گژھان مےٚ باسان سُہ یہِ حظ اَتھ وَنان سُہ جنٛگلَس منٛز اور نہ ہیوٗ نو باڈی اِز ٹیکِنٛگ کاگنِزَنس آف اَوَر یہِ حظ یہِ پرٛابلِم دوٚیِم کَتھ چھِ یہِ حظ یہِ 3 ؤری گٔے مےٚ یہِ حظ لیٖڈَر أنمٕتِس 3 ؤرۍ یَن چھُنہٕ مےٚ مِلان سَبسِڈی کِہیٖنۍ اوس اوترٕ گوٚمُت ڈایریکٹریٹ آفِس بَٹ اَنلَکلی ظہوٗر صاحب واز ناٹ ایٚویلیبٕل اِن ہِز آفِس تہٕ دوٚیِم چیٖز اوسُم گُزٲرِش یہِ کہِ یِم زَن یِم دَوا چھِنا رِکَمنٛڈ کَران باے شیر کشمیٖر یوٗنیورسٹی تِم گٔژھۍ آسٕنۍ ایٚویلیبٕل اِن دَ مارکیٹ وَنَس وی گوٚو ٹُو دَز مارکیٹ تَتہِ چھِ آسان بَدلٕے برٛینٛڈٕس ایٚویلیبٕل ایز اَ رِزَلٹ آف دیٹ اَلٹِمیٹلی سون پٔتمِس ییٚلہِ آسان چھُنا لاسٹ جَنٛگَس منٛز آسان پَتہٕ آسہِ نہٕ حٲصِل کِہیٖنۍ کیٛازِ تَتھ چھُ آسان وجہ گوٚمُت یِمے حظ یِم سُپیٖریَس تھنٛجہِ سایڈَس پٮ۪ٹھ تہٕ سایڈٕ شُکرِیہ اگر اَنو نہٕ یِم تِم زَن اَتٮ۪ن چھِ وَنان کُلۍ اَسہِ دی تو دَوا بیٚیہِ کٮ۪ن چھِ یوٗنیورسٹی وَنان یہِ یہِ کُل یہِ دَوا حظ أنۍزیو بیٚیہِ کٮ۪ن چھِ ترٛیٚیِمِس سایڈٕ چھِ وَنان یہِ حظ اَسہِ یہِ مگر ترٛیٚیِمِس سایڈٕ چھِ جِناب اَتھ ریٹ آسان اِٹ اِز ویری مطلب 100% کُنہِ جایہِ چھِ ساسَس یِہوے کٕنان دۄن ہَتَن کٕنان یہِ حظ یہِ پانٛژَن ہَتَن بیٚیہِ چھُ کٕنان شُکرِیہ مگر مگر صٲب شُکرِیہ اَن پَڑھ تُہۍ باغہٕ وول اَن پَڑھ مگر صٲب تُہُنٛد سوال ووت اَسہِ تانۍ اَسہِ طور فِکرِ شُکرِیہ سوال کَرنہٕ خٲطرٕ مگر صٲبُن شُکرِیہ اَدا کَران یِم چھِ آمٕتۍ سٲنِس آفِسَس منٛز مگر بَدقٕسمَت سۭتۍ اوس نہٕ بہٕ سَمکھیاس نہٕ أمِس آی ایم ساری فار دیٹ
تہ اخ ونم زدر چیز اخ ونم یس ویڈر کوڈمت تہ تاس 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 صحیح یہ صحیح کتھ چھ پرات کن ڈسٹرکس مس ہم چھ زم مطلب آش واسن دیو انشاء اللہ اکتر مارچ برم برم اچھا گسیز گوی مس دویم ونم یوی داو ہو کیو دویم یزن داو ہو ونم داو ہس بارس مس چھ می مطلب ہمیش اکی کتھ ونا چلو گورنمنٹس کیا چھ کرن سو چھ کرن انفورسمنٹ چھ کرن ایگریکلچر چھ کرن ہارٹیکلچر مگر زمین دارس کیا چھ کرن تہ ونا زمین دار سمپل اکھ کتھ کرن زی یہ بس زنی سوری مسئلہ تقریبا 90% گژھہ سو گو سمو چھکن تیوت کہ دوا یوس نو ریکمنڈ چھکی ٹھیک یوس تات سائیں کتا ایم یونیورسٹی مز آمد چھ تم چھ آسان سٹینڈرڈ دوا سو تات چھن پیتمن پانچن اٹھن ویرن ود ون بوتہ اس ریکارڈ تقریبا چھ 99.9% درام تات ٹیسٹ رزلٹس ٹھیک ونک تہ آم تیوت کہ دوا تم مز ریکمنڈ دوا اس مز یت ون کی ادرا سب سٹینڈرڈ مز درا ایم دس کووڈ وست من دون گئی تات فیلڈس مز پرابلم مگر پتمن یت پرسنٹ پروسس وچ اخبارن مز نیران چھ میز برانڈڈ میز برانڈڈ میز برانڈڈ تم چھ ینا آسان ریکمنڈڈ اکا دوکاش کنی پھر آسان سو یزن اس میز برانڈڈ نیران چھ یمز ریکمنڈڈ مز مگر یل پتہ سی ریٹیسٹ کرن چھ سوچتا نیران ٹھیک بالکل ٹھیک تکیاز تم مطلب دوا چھ سٹینڈرڈ دویم چیز یزن ات اخری حال چھ سو گو پرت کا تہ دوا وول ہیکن وکنس ٹیسٹ رزلٹ ورے کنیت دوا سو ہیکن دوا کنیت امس سمپل یہ کرن یس دوا دکانس نش گیس تاس ون یہ دوا سو ون امک چھ از مطلب ٹیسٹ رزلٹ ٹیسٹ کرن ٹیسٹ رزلٹ کا پی ریٹ تاس نش یا فوٹو تل تا تاس موبائل اس انس مس تا چھ اس پرت کن چھ زمیندار اس پانس تا یہ چھ اگر تم رگس دہن ساس دوا ٹیسٹ رزلٹ تھین اتس مس پت پت اگر تم سات زن نقصان گیس تم سات چھ پت ڈپارٹمنٹ چھ یونیورسٹی اس کو وچھت نت چھ اس مس تور بعد گسن تور تاس پے اس می کیا چھ کیا اونم کار اونم تہ یل دا ٹیسٹ رزلٹ سہی تم سات ہیک سک کلیم تہ کرت زور صاحب اس چھ کپوارا پٹ مشتاق احمد وانی صاحب لائن پر آرڈر دیو ہیلو السلام علیکم ہیلو السلام علیکم وعلیکم السلام مشتاق صاحب تو چھو ٹھیک ٹھیک جناب تو چھو ٹھیک الحمدللہ شکر اللہ تعالی اس کو تو چھ سٹا خیر مقدم پروگرام اس من وین تو کیا سوال چھ سوال اس چھ تو ڈائریکٹ ایگریکلچر یا ہارٹیکلچر سب چھ نو زون بس سب چھ نئی نئی ڈائریکٹ ہم گڈ چھ مین تا تم مبارک باد شکریہ تم پہ مون سوال اچھا باغ اصل بنوت تو تک کھاد واد تر دوا ووا تھی چکان تو تک موس ون کم نا یہ کیا وجہ بیس بیاکھ سوال اخس بالکل کہ اچھا درگ ملا تحصیل مز روزان اس ہارٹیکلچر دفتر چھ اچھا یہ نمت اس تک جائے کچھ پہ کچھ کچھ مومنٹا لکن تکن لکن مومنٹا تحصیل یہ دور نمت کچھ گامس مز ٹھیک تو سہ گھس اس تحصیل نزدیک یوت لوگ کچھ تم نش گھن تم تن کچھ نظرا وزرا پہ دان کھین شکریہ مشتاق صاحب بالکل تہد سوال ووت اس تین سٹھا سٹھا شکریہ بوجھتا چلو کر شکریہ مشتاق صاحب کور مبارک بادی دم یہ ویم سی درگ مولا اس زن آفس تین سرکار بلڈنگ کی تین رینٹڈ بلڈنگ اچھا تو رینٹڈ بلڈنگ آپ کن تائیں مطلب اندر کتنا یوت شوق ام دن تک زمین گام ول دن زمین بنو بلڈنگ کرو پرپوزل برہ کن گورنمنٹ بنائے گورنمنٹ بنائے اگر تم زمین زمین وقف کرن تین زمین کنال کھنڈ کنال تھٹھا تو دم ون ام مے حس باغ نیران کم تو مے باسان تک یس زن تک علاقہ یت مزے ونان تک تم کر تم کٹائی ہند تم حساب تک اچھا حساب کتاب یا کھاد کیا ترا تمک تو تم باپت پہ امس اصل کٹائی ول ماہر یت مزہ تم اس کٹائی کرنا تو ان شاء اللہ نیر ام سندس باغس تم کٹائی پروڈکشن کم پہن گھن پروڈکشن کم گھان دو تریو چیزوں ستم اخ مز جنرلی وچو تیت پہ کل لاگان تت پہ دن ات یوریا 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 فیوریش اس نیو یوریا سر اخ چیز گھن مول بڑھان پہ ہم ٹینڈی زن تم اتھ جہر لمن تر مول آ گم زیادہ تو نتیج نیران زی لوگ دپان بوڑ بار باغ یت نیر مطلب پیٹ ساس نیر پیٹ پیٹ ہاتھ تک نیران کی مین چیز یہ لوکوان بےتحاشا یوریا استعمال کر تم باپت پہ یوریا بندے کرنے کیس کالس تو بیس کٹائی مز پہ سو بیس برانچ بینڈنگ یہ لوگ کر برانچ بینڈنگ بڑا اہم یہ ہائی ڈینسٹی مز کر کل والان پہ رائز سی تار تاز میو نیران بیسکلی نرم لنج کھڑا لنج میو نیران کھڑا لنج نیرانی
امی حساب چکارن کٹے امی حساب چکارن کہ نرم نرم چھ تھاون ہو یوٹ زون چھ تھاون کج پٹ کہ ایون اگر تمن رائز سیتن یا کوئن سیتن پائز پے تمن گنڈن تہ تم یس بون کن وال دی سو چھ ویریس کر نمبر اون نمبر اون تہ یس تہ وشم یت کلس میو چھ نیر تہ چھ لنج تہ پانے بون کن بالکل تہ چھ پت ہتی نیر وزن سیتی بون کن وزن سیتی بون کن مگر گنڈنک پھر گس نیر تہ تم باپ چھ ضروری امن پائز نہ زیادہ ایکسیسیو یہ فرٹیلائزر استعمال کرن کی تو ایف آئی این کو تم پہ زیادہ زیادہ مقدار یتس کال میو نیر میو نیر پتہ کر سوچ پہ توت الگ کت پالنیشن بڑا اہم چیز پالنیشن یہ کم لوگ کر استعمال اگر زن تم خاص کر ٹریڈیشنل آرچڈ بالکل ہائیڈینسٹی مز وچو تو اس وہ ضروری ونان زن دہن کلن مز کر زکول یا تر کل گھن پالنائزر گولڈن ڈیلیشس آنا یا گرینی سمت آ مگر یم زن اس ٹریڈشنل باغ یہ لوکو کر کام زی پالنائزر سنک سٹت یم زن کراس پالنیشن یم کران گولڈن ڈیلیشس چھ یہ نو کنجے ٹریڈشنل کنجے یا گرین سمت چھن کنجے یا ریڈ گولڈ چھن کنجے ایون پالنیشن خاطر سمپل اکوئی چیز ضرورت ز ویرائٹیز یم زن اکی ساتن پوش پھلے نیر تم آرام سان کراس پالنیشن کران یہ ضروری گولڈن ڈیلیشن تو کھان تہ ویرائٹیز یم زن اکی ساتن پھلے تمہ کراس پالنیشن تہ گھان و سان باغن مزان مسا تر ڈیلیشس آس پتہ آس امریکن جنرلی وچو تھی امریکنس پانچ شہ دیٹ نیش پھلے اس لیے گھان سہ مس میچ تک اتھے کن حضرت بل آس پہ دن مشن حضرت گوڑے یا مہاراجی آس تک ہم کھت لیٹ نیران حالانکہ دیٹ از اے گڈ پالنیزر مگر چونکہ مس میچ ڈیلیشس پھلے نتہ ہاں پریت کھانا ویرائٹی از اٹ سیلف اے پالنیزر بارہمولہ پہ ہیلو ہیلو السلام علیکم وعلیکم السلام السلام علیکم راتر صاحب تُہ چھو ٹھیک اہن حظ آ ٹھیک حظ حضور عرض بوبس پہ ہلو ؤنو ؤنو یم رۄپیس زٕ ساس چھُ نہ حظ تُہۍ دِوان بد والٮ۪ن اچھا اہن حظ آ الحمدُاللہ رۄبُ العالمین یِم حضور رۄپیس زٕ ساس چھُ دِوان بد والٮ۪ن اچھا مگر یِمو چھُ مےٚ تھوٚمُت یِمن اکھ کُل چھُ اگر تُہۍ وۄنۍ گورمینٹ پکایہِ ویسے دپہِ کھاد دِمو یِمو دوا والٮ۪ن یا کینٛہہ أمِس کیٛاہ کروکھ کھاد دِموکھ دوا دِمو کینٛہہ مےٚ ووٚن تیٚلہِ تُہۍ یِم کَتھ ترٛاوان یہِ ترٛاوان کَتھ حظ یِم کٕنن تَمہِ ساتہٕ بیٚیہِ بیٚیہِ بَنہِ سُہ بٕلیک میل یا نمبر دارو یا شریف دارو بَنو یا آز گوٚو ٲٹھ ؤری دہ ؤری کٲنٛسہِ اوس نہٕ سَتٲجی اوس نہ بابہٕ ٹُکرٕ کاغذن منٛز چھِ لیکھِتھ تُہۍ دیُت پَتہٕ وٲتۍ نقشہِ اِنتِخاب مگر ہر تہِ کَلچر والٮ۪ن بہٕ یِوُن اَتھ باغَس منٛز یِمن دِیہِ نظر اَمہِ جایہِ بَلا أمِس چھا باغ یہِ چھا رَن کران وٕنکٮ۪ن چھا کران اگر چھُنہٕ کینٛہہ أمِس گوٚو کَرُن بنٛد اگر کٲنٛسہِ کُلۍ ژور کُلۍ دہ کُلۍ ہَتھ سوال ووت فکر کنفیوژن زِ ہارٹیکلچر وٲلۍ چھِ باغن دِوان پونٛسہٕ تہٕ اَسہِ چھِ تِژھ کانٛہہ سِکیٖم کِسان مےٚ چھُ باسان یہِ چھُ کِسان یۄس زَن سِکیٖم چھِ پی ایم کِسان تِم دِوان شیٚے ساس رۄپیہِ ؤرۍ یَس بِلکُل تہٕ مَگر سُہ چھُنہٕ ہارٹیکلچر وول ہارٹیکلچر چھُنہٕ تَتھ سۭتۍ تَتھ سۭتۍ کیٚنٛہہ ایٚگرِکَلچر ایٚگرِکَلچر دِوان کٲنٛسہِ تہِ زٔمیٖن وٲلِس چھِ یہِ ہسا یہِ ٲبی زٔمیٖن ٲسۍ تَن یا باغ ٲسۍ تَنس تہٕ یُس زَن زٔمیٖندار درٕج گوٚو تَتھ چھِ تِم تَران تِم رۄپیَس شیٚے ساس ؤرۍ یَس قٕسطن منٛز بِلکُل تہٕ سُہ چھُنہٕ تَتھ چھُنہٕ مَگر ہارٹیکلچر دوٚیِم سوال یُس زَن یِہُنٛد اوس بَڑٕ اہم مےٚ باسیٚو اہم نۄقطہٕ چھُ سُہ کہِ یُس زَن ہارٹیکل یِم باغٕز لٔگِتھ چھِ کیٛاہ ہارٹیکلچر ڈِپاٹمنٹس نِش چھا پوٗرٕ رِکارڈ وٕنکیٚنس لیٹیسٹ یِم زَن تہٕ سُہ کِتھ کٔنۍ چھِ مینٹین کران ہارٹیکلچر ڈِپاٹمنٹ چھُ باضٲبطہٕ رِکارڈ اَسہِ اگر زٕ ساس شُرہَس منٛز کٔر اَسہِ سٔروے تہِ ٹھیٖک تمام کٔشیٖر ہِنٛز اَسہِ کۭتیاہ چھِ ژوٗنٛٹھۍ کُلۍ اَسہِ کۭتیاہ چھِ ڈوٚنۍ کُلۍ اَسہِ کۭتیاہ چھِ یہِ حظ یِم کیٛاہ چھِ وَنان پِیَر کُلۍ تہٕ سۄ سٔروے چھِ أسۍ تَمہِ پَتہٕ چھِ اَسہِ لَگان پَے زِ فی ؤری کۭتیاہ باغ آیہِ ژَٹنہٕ تہٕ نٔے کۭتیاہ آیہِ لاگنہٕ تِکیٛازِ اَسہِ چھِ پَنٕنۍ سِکیٖم تہِ آسان تَمہِ پَتہٕ چھِ لُکھ پانہٕ تہِ لاگان اَکھ رَف اٮ۪سٹِمیٹ چھُ اَکھ تِکیٛازِ سون عملہٕ چھُ پرٛٮ۪تھ جایہِ چاہے ٹٮ۪کنِشَن فور چھُ یا گاڈنَر چھُ یا اٮ۪س ڈی او چھُ یہِ چھُ پرٛٮ۪تھ جایہِ آسان تَمِچ ریٖچ چھِ پرٛٮ۪تھ جایہِ تہٕ کَمہِ حِساب چھُ ایریا اَسہِ بَڑان تَتھ پٮ۪ٹھ چھِ اَسہِ نظر پرٛوڈَکشَن کَتہِ چھُ کۭژاہ چھُ بَڑان تِکیٛازِ سُہ چھُ سورُے پرٛوڈَکشَن چھُ نٮ۪بر گژھان یہِ چھُنہٕ ییٚتہِ دَہ وُہ پٔرسَنٛٹ چھِ ییٚتہِ کَنزیوٗم گژھان پَتہٕ چھِ أسۍ میچ کَران پٕلانِنٛگ مارکیٹِنٛگ سۭتۍ زِ اَسہِ کوتاہ گوٚو نٮ۪بر کۭتیاہ کَتھ مٔنڈی منٛز کوتاہ گٔے آز تہِ وٕچھِو تُہۍ کَتھ مٔنڈی منٛز کٔژ گاڑِ گٔے آز تہِ آز دۄہ چھِ وَنان أمِس نَو گاڑِ گٔے مِثال
سُہ چھُ رِکارڈ کران آز چھُ نیران کولڈ سٹورز یہِ چھُ گژھان انفارمیشن یہِ چھُ گژھان انفارمیشن گژھان ڈِسمنیٹ پلاننگ ہارٹیکلچر پلاننگ مارکیٹنگ چھِ پتہٕ اَسہِ سۭتۍ شِیر کران أسۍ تہِ چھِ پتہٕ پنٕنِس سٹاف یُس زن فیٖلڈ سٹاف چھُ اَتہِ پٮ۪ٹھ وٕچھان زِ اَسہِ کۭژاہ پروڈکشن ٲس تَوَے چھِ أسۍ وَنان پتہٕ زِ یہِ ٲس کۭژاہ پروڈکشن کۭژاہ بڑیو یا کۭژاہ کم گوٚو تَمیُک فِگر چھُ نیران بِلکُل أسۍ چھِ بشیٖر احمد صٲب حظ کال لاینہِ پٮ۪ٹھ ٹنٛگ مرگہِ پٮ۪ٹھ یِمن سۭتۍ ہیلو اسلام علیکُم وعلیکُم السلام بشیٖر صٲب تُہۍ چھِو حظ ٹھیٖک ہیلو ہاں ؤنِو ؤنِو بشیٖر صٲب کیٛاہ سوال چھُ مےٚ حظ چھُ وَنُن یہِ کٔرۍتو گۄڈٕ ٹی وی یِچ آواز کٔرِو تُہۍ گۄڈٕ بنٛد بشیٖر صٲب پتہٕ ؤنِو تُہۍ سوال ؤنۍتو فرمٲیتو کیٛاہ چھُ عرض میون چھُ گۄڈنیٚتھٕے کَرٕ بہٕ اَسلام علیکُم میٲنِس ڈایریکٹر ہارٹیکلچر وعلیکُم السلام وعلیکُم السلام سوال چھُ مےٚ وٕنکیٚنَس یُس دوا أسۍ کرو گۄڈنیٚتھٕے اَتھ منٛز چھِ أسۍ میک کران یا کیاہ چھِ وَنان سٔروو چھِ کران یا ایچ پی چھِ کران یِمن چھا آرڈر آمُت کِنہٕ کِہینۍ نہٕ دوٚیِم چھُ اَسہِ سوال ڈایریکٹر صٲبَس اَسہِ چھُ کُنزر ہارٹیکلچر تِم چھِنہٕ زٕہٕنۍ تہِ نیران پَنٕنہِ اَمہِ دفتر منٛز نیٚبر فیٖلڈَس منٛز دِوان أسۍ نظر اَتہِ کیاہ چھُ حِساب کَرُن گرٛورَس وَنو باغ وٲلِس وَنو کیاہ چھُ کَرُن کیاہ چھُ ترٛاوُن یِم چھِنہٕ نیران کِہینۍ تہٕ بیٚیہِ کھاد واد چھُ اَتھ چھُ آمُت آز زیادٕ پَہن ڈُپلِکیٹٕے تہٕ اَتھ پٮ۪ٹھ اَگر کیٚنٛہہ روٚٹ گژھِ ہے تہٕ سُہ ٲس نوٲزِش تھاوان شُکرِیا شُکرِیا بشیٖر صٲب بوٗزتو ڈاکٹر صٲب وَنان تۄہہِ حظ چلو اکھ چھُس بشیٖر صٲبَس وعلیکُم السلام کران اِمبر سلام دوٚیِم کَتھ ووٚن أمۍ زِ یُس زَن یِم تیٖل چھِ یِم زَن آز سِٹاٹ چھِ گژھان تیٖلو پٮ۪ٹھ مارٕچ پنٛداہ مارٕچ یَتھ أسۍ ایچ ایم اوس وَنان چھِ ہارٹیکَلچَر مِنرَل اویلٕز تہٕ بَڑٕ اَہم چھِ آسان چھَکُن اَمہِ سۭتۍ چھِ سِٹاٹ گژھان تہٕ پنٛداہ مارچہِ پٮ۪ٹھ اوکُن اوکُن ہٮ۪کو أسۍ پَتہٕ چھٔکِتھ تہٕ یِمَن ہٕنٛدۍ ناو یِم تیٖلَن ہِنٛدۍ ناو یِم چھِ سٲری پانٛژھ سَتھ تیٖل چھِ یۄس تہِ رِکَمنٛڈ تہٕ یہِ ہیٚکہِ ہارٹیکَلچَر ڈیفنِٹ تَتہِ چھِ سُہ کِتاب آسان کِتاب درٛاے نہٕ وٕنکٮ۪ن یۄس أنۍ اَسہِ چاٹ پھِلان کِتابہِ لَگَن کینٛہہ دۄہ نہ پوسٹَر تہِ دِنۍ تَس پوسٹَر چھِ ایویلیبٕل تِمو لَگٲے اگر تِم یُس تہِ زَن فنجِسایڈ دُکان چھِ تَتہِ چھُ سون پوسٹَر لٔگِتھ یُس زَن کھاد کٕنہٕ وول چھُ تَتہِ چھُ سون پوسٹَر لٔگِتھ یُس زَن یِم چھِ یِم آسان یہِ ہسا یِم فروٗٹ گرٛوَس ایسوسیشَن تِہنٛدِس دفترَس سون پوسٹَر لٔگِتھ اَسہِ چھُ پرٛٮ۪تھ جایہِ تھوٚمُت لَگٲیِتھ تہٕ سٲنِس دفترَس منٛز ٲسۍ تہِ یہِ ہیٚکہِ تَتہِ گٔڑِتھ سُہ پوسٹَر تِمَن نِش کٔڑِتھ تہٕ تَتھ پٮ۪ٹھ چھِ لیکھِتھ زِ کُس کُس دَوا چھِ رِکَم تِم دَوا چھِ وٕنکٮ۪نَس مہیا وٕنکٮ۪نَس مارکیٹَس منٛز کُنہِ جایہِ چھِنہٕ دِقت چھَنہٕ کینٛہہ تِم چھِ سٲری حظ یہِ مطلب یہِ ہسا یہِ دٔستِیاب یہِ ہسا یہِ تِم ہٮ۪کَن تَمیُک سُہ ہیٚتھ تہٕ پَتہٕ چھَڑکاو کٔرِتھ دوٚیِم ووٚن أمۍ زِ سٲنۍ مُلٲزِم نہ حظ چھِنہٕ یِوان سون مُلٲزِم نہ حظ چھُنہٕ نیران دَفتَرَن منٛز کیٚنٛہہ پَتہٕ نہ حظ چھُنہٕ یِوان باغَس کیٚنٛہہ اَمہِ کھۄتہٕ اَگر یہِ یِتھ کٔنۍ وَنہِ زِ مےٚ حظ کوٚر کٲنٛسہِ مُلٲزِمَس فون یا بہٕ گوس تور سُہ نہ حظ آو نہٕ کیٚنٛہہ سُہ ٲس تیٚلہِ جینوَن یِتھ کٔنۍ اَگر یہِ وَنہِ زِ نہ تِم چھِ بِہِتھ یہِ چھُ پَنٕنِس گرَس منٛز بِہِتھ ہُہ چھُ پَنٕنِس گرَس منٛز بِہِتھ یا دَفتَرَس منٛز بِہِتھ تِکیازِ بیسِکٔلی کوٚمنِکیشَن گیپ کوٚمنِکیشَن گیپ چھُ زٔمیٖندارَس پانَے کھڑا کَرنہِ اَگر أمۍ فون کوٚر کٲنٛسہِ مُلٲزِمَس پَتہٕ ووت نہٕ تٔمِس تِس باغَس منٛز تیٚلہِ چھُس بہٕ ییٚتی بِہِتھ تَس کاروٲیی کَرنہٕ خٲطرٕ تہٕ مگر زٔمیٖندارَس پیٚیہِ پانہٕ تَمہِ باپَتھ پَہل حظ کَرٕنۍ تِکیازِ پانہٕ تہِ ڈاکٹر ییٚمہِ ساتہٕ کانٛہہ بٮ۪مار اوس یِوان تۄہہِ اوسوٕ نہ وَنان فون کَران اَہن حظ مےٚ حظ چھِ گَرِ بٮ۪مار أتی حظ چھِ تۄہہِ گژھان اَتھ منٛز چھُ اَسہِ کَرُن اَسہِ چھُنہٕ پَنٕنۍ عادات چھِ تھوڑا پَنٕنۍ عادات چھِ تھوڑا چینٛج اوٚتنَس تام چھُ تشریٖف نیُن پرٛٮ۪تھ جایہِ چھِ وٕنکٮ۪نَس یا فون کَلچَر یا باقٕے یِم زَن مُنسلِک محکم چھِ تِہِنٛدۍ اہلکار چھِ بِہِتھ توٚتنَس تام چھُ اَسہِ گژھان فون کَرُن یِتھ کٔنۍ حظ چھُ مَسلہٕ یوٚتُے ییٖتو ییٚلہِ نہٕ یِن تیٚلہِ چھِ تِم تیٚلہِ چھِ زِمدار اَسہِ چھِ حظ اَوَنتی پورہ پٮ۪ٹھٕ طاہِر احمد صٲب لاینہِ پٮ۪ٹھ کالَر ہیلو اسلام علیکُم وعلیکُم السلام طاہِر صٲب تُہۍ چھِو حظ ٹھیٖک اہن حظ دُعا الحمدُاللہ تُہۍ چھِو حظ ٹھیٖک سَر الحمدُاللہ تُہُنٛد چھُ سٮ۪ٹھاہ خیر مقدم پروگرامَس منٛز ؤنۍتو کیٛاہ سوال شُکرِیا سَر مےٚ حظ چھِ اور کُنہِ حظ یَتھ موسمَس وۄنۍ مٔنٛزۍ ؤنۍتو مےٚ سَر تَتھ کھاد چھَکوا بُت سَر زٕ سوال حظ چھِ مےٚ ؤنِو ؤنِو طاہِر صٲب طاہِر صٲب أسۍ چھِ ہارٹیکَلچَرَس مُتعلِق کَتھ کَران طاہِر صٲب تُہۍ کٔرۍتو بنٛد یہِ پَنُن ٹی وی یُک والیوٗم کٔرِو بنٛد اوکے سَر اوکے سَر ؤنۍتو وۄنۍ کیٛاہ سوال چھُ ہارٹیکَلچَرَس مُتعلِق ؤنۍتو سَر دوٚپمو حظ أسۍ چھِ محنت کَران واریاہ زیادٕ چھِ محنت ٲلوٕ حظ رُوان مگر اَتھ تَتھ چھُنہٕ تیُتھ فصٕل نیران سَر کینٛہہ سُہ چھُ واریاہ نیُک نیران کَتھ ٲلوٕ حظ ٲلوَن مُتعلِق چھِنہٕ أسۍ کَتھ کَران وٕنکیٚنَس شُکرِیا بیٚیِس پروگرامَس منٛز ہیٚکِو تُہۍ زِراعتَس مُتعلِق کَتھ کٔرِتھ
اکھ تجربہ تہ بیچ یونیورسٹی تھی بیچ ڈپارٹمنٹ تھی بیچ کے وی کے تھی ونکس ہر جائے بالکل ونکس سہ پرون زمان کی یہ سہ ڈزیز ونکس زیادہ آمت موسمی تغیر و تبدیل تہ وا گا بالکل اس لیے ہیکو نی سہ ڈول ترت مطلب یہ گھس پانے ٹھیک تہ گا کی تو یہ زن بہ ون بیس پھر زن سپرے شڈولس پہ یہ زن عمل کر تو وچ نمت پرسنٹ اچھا انسان روزان سیف سائڈ بیمار تم حساب اٹیک کر کہ اگر کچھ پھر سہ کنٹرول تہ گا تمے دوا چکن زن رکمنڈڈ پہ تھی ڈوزس مجھ چکن پہ تھی ٹائمس پہ چکن ام تریشوے چیز ضروری یہ مثال طور پر گلاب ٹینڈس مجھ کیا چکن پہ فلے بر گھت کیا چکن پہ فروٹ ڈیولپمنٹ سٹیج پہ کیا چکن سہ کتاب ہند زن ہارٹیکلچر ڈپارٹمنٹ اجرا کر ونکس اس صرف چارٹ یہ موجود مگر تم چارٹ تہ پھر جائیں اس ہارٹیکلچر اگر تم ایچ ڈی ایس ایم پہ گھن تک مل تم سہ چارٹ تک چارٹس مزھ لکھت آ تیل کس ہک مثال طور پر زن لیٹ ڈارمنٹ سٹیج آ پہ گرین ٹپس پہ کیا چکن پہ اگر واس کالس تاف کر پنک بڑ درا نا کی تمہ سات کیا چکن پہ پنک بڑس مز کیا چکن پرسنل عام طور سے گھنٹہ دوا ولس نش دوا ہین خطر اس باسان اس دروگ دوا سہ چلو درگی تو سائیکل ہیکو الگ کت ون مگر بیسکلی وچن یہ سی دوا اس رکمنڈ یعنی تم سندس مشورس پہ عمل کر دوا کن وول صرف اخ بزنس مین سہ امک ماہر آسان کی ماہر امک الگ آسان چاہے تم یونیورسٹی ہند آنا کے وی کے آنا ہارٹیکلچر ڈپارٹمنٹ ہموں زن یہ تعلیم پڑم یا ایون ہارٹیکلچر ڈپارٹمنٹ کے ملازم یم زن فیلڈک پائے اور یور پھیرمت ہیرم ہیر تو تمہن ام چیز پائے آسان ونکس کس ڈزیز ونکس کس دوا ہیکو بالکل کر سہ دوا تھی کنسنٹریشن بیس پانے مکس کر اخ دوا بیاکھ دوا بیاکھ دوا تجربہ ان شاء اللہ فائدہ یہ مستفید تہ سپدو ونکس کرو ظہور احمد بٹ صاحب تہند سٹھا سٹھا شکریہ تشریف آوری خاطر دوستو تہند تہ کرو سٹھا شکریہ تو امید تھو یہ کہ اس تہ کت بات آز کر اس تہ زانکاری تہ تم واتنو تھی تلو تمیک ہر طرح سپد مستفید ونکس یوتھ ان شاء اللہ آئند گھس تہ سی ملاقات بہو اللہ تعالیٰ سوال تو دیو پور کرشی درشن ٹیمس ونکس اجازت السلام علیکم.